کیونکہ نہ اس قوم کو یہاں کے وعظ خوانوں سے کوئی اثر ہوتا ہے، نہ مذہبی علماء سے آپ کا کوئی اثر ہوتا ہے، نہ آپ کو کسی بھی قانون کا یا کسی بھی نظام کا ڈر ہے۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ راتھ بانڈی پوراہَس منٛز مور أکۍ نیٚچوۍ پنٕنۍ موج مٲرِتھ ژھٕنٕن، قتل ژھٕنٕن کٔرِتھ۔ یہِ ویڈیو کھول ساروی یوٗٹیوٗبرو، لیکن کٲنٛسہِ ؤنۍ نہٕ حقیٖقت دٔلیٖل کیٛاہ چھےٚ اور ماجہِ ہٕنٛز عظمت ؤنۍ نہٕ کٲنٛسہِ أکۍ یوٗٹیوٗبرن۔ یہِ ویڈیو وٕچھزیو مہربٲنی کٔرِتھ فُل خبر۔ یَتھ ویڈیوَس منٛز ما وَنہٕ بہٕ سۄ کانٛہہ کَتھ یۄس تۄہہِ دِلَس منٛز وَسیو۔ پننہِ زندگی منٛز وٕچھ مےٚ گۄڈنِچ لٹہِ أکۍ نیٚچوۍ ہسا مٲر پنٕنۍ موج، یۄس موج پننِس نیٚچوِس چھےٚ پالان، أہنٛدِ دادِ چھےٚ لُکن برونٛہہ کنہِ بیٚچھان، پنُن ڈُپٹہٕ چھےٚ بۄن والان، غریٖبی چھےٚ تُلان، غُربت چھےٚ تُلان، لیکن أمِس نیٚچوِس چھِ پالان۔ یِہوٚے نیٚچوٗ پگاہ وۄتھُن تہٕ أمۍ سٕنٛدۍ ماجہِ ژھُنُن مٲرِتھ۔ چلو دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ اکھ، پتہٕ ونو بہٕ تۄہہِ لاسٹس پٮ۪ٹھ کینٛہہ کتھٕ، مگر گۄڈٕ وٕچھِو تُہۍ یہِ۔ بہٕ ٲسٕس وٲرِو۔ البتہ أمۍ اوس اَمہِ برونٛٹھ 3 ؤری ووٚنمُت، دوٚپمُت، "مےٚ چھِ یِم قتل کَرٕنۍ، آز تہِ چھِ مےٚ یِم مارٕنۍ، پگاہ تہِ چھِ مےٚ مارٕنۍ، یِم تھاوَکھ نہٕ بہٕ ییٚتہِ کینٛہہ۔" پَتہٕ چھِ أمۍ ماجہِ ژھُنمُت ہۄتَس تھَپھ۔ پَتہٕ پرُژھ مےٚ أتھۍ فادرَس، مےٚ دوٚپمَس، "ژٕ اوسُکھ نا یَتَتھ؟" دوٚپُن، "آ، بہٕ اوسُس، أمۍ کوٚر مےٚ پٮ۪ٹھ تہِ حملہٕ۔" پَتہٕ چھِ أمۍ ماجہِ ژھُنمُت کَلَس دَب، بیٚیہِ اوسنَس ژھُنمُت خبر حظ دَپان بیٹُک دَب۔ چھُنہٕ آسان بیٹ گِنٛدان شُرۍ بیٹ بال، تَمہِ کُے بیٹُک دَب اوسنَس ژھُنمُت، بیٚیہِ اوسنَس یَتھ نَرِ ژھُنمُت سیرِ ہُنٛد۔ ییٚمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل فرموو نبی پاک علیہ الصلوۃ والسلامن، فرمووُکھ، أمِس ماجہِ ہسا چھُ کھۄرن تل جنت، لیکن یِہوٚے نیٚچوٗ وۄتھُن أمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل جنت نہٕ ژھانٛڈُن کینٛہہ، بیٹ تُلُن، بیٹہٕ دَب چلاوُن کلس، 65 ؤرشہِ بُڈنہِ، 65 ؤرشہِ ماجہِ چلاوُن بیٹہٕ دَب کلس تہٕ اور ژھٕنُن مٲرِتھ۔ یہِ کُس جواب دی پگاہ رۄبِ کایناتس، یُتھُے یہِ روزِ محشرس منٛز کھڑا گٔیے، میانہِ بندا، ژےٚ مےٚ موج ٲسٕے دِژمٕژ، اکھ نعمت ٲسٕے دِژمٕژ، ژےٚ کیٛاہ کوٚرُتھ أمِس ماجہِ؟ ژےٚ چلووتھا أمِس بیٹہٕ دَب؟ یُتھ واقعہ گوٚو نہٕ میانہِ زندگی منٛز آز تام زانٛہہ۔ حضرت محمد صلی اللہ علیہ وسلم فرمووُکھ، اگر بہٕ نٮ۪ماز آسہٕ پرناوان، خۄفتن نٮ۪ماز آسہٕ پرناوان، اور میٲنۍ موج ونہِ، بیٹا محمد، بہٕ ترٛاوٕ پنٕنۍ نٮ۪ماز أتی تہٕ ماجہِ گژھٕ دَپَس، لبیک یا ماجی۔ لیکن أمۍ نیٚچوۍ تُل بیٹ تہٕ بیٹہٕ دَب وولُن۔ تُہۍ أنِو أچھن تل، یُتھُے أمۍ أمِس بیٹہٕ دَب آسہِ چلومُت کلس، تٔمِس ماجہِ کیٛاہ آسہِ گوٚمُت؟ اگر نوجوان تہِ چلاوان بیٹہٕ دَب کلس، تٔمِس کیٛاہ گژھِ؟ اور تاوال اگر 65 ؤرشہِ زَنہِ چلایہِ بیٹہٕ دَب کانٛہہ، تٔمِس کیٛاہ آسہِ گوٚمُت؟ مٲلِس پٮ۪ٹھ تہِ چھُنہٕ حملہٕ کوٚرمُت۔ چلو دوستو، میون ویڈیو اوس اوٚتُے تام، دِیِو اجازت، اللہ حافظ۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ باقی اللہ حافظ۔